یعنی گُرِس اگرے تُہۍ لٲگِو ۂسۍ سٕنٛز زنٛگ تہِ، دٔپِو، یہِ چھُ مضبوٗطٕے پہم آسان، موٚٹُے پہمتھ آسان، نہ روٗد سُہ گُر تہٕ نہ روٗد سُہ ہوٚس۔ دوٚپان چھِ، میون حال تہِ چھُ تی، مےٚ دِزِ پننہِ قۄدرٔتی حساب، یہِ مےٚ پنُن حساب کِتاب چھُے، یُس ووٚنُے مےٚ کِتاب، یُس کِتابہِ منٛز چھُے، یُس رسول رحمت صلی اللہ علیہ وسلم ژےٚ برونٛٹھ کَنہِ تھوٚوُن، بہٕ چھُسے سُے کُل۔ اور یہِ کَری چون دِل گۄڈٕنیتھٕے زِندٕ، تھٲیزِ یاد۔ اور یَتھ علامہ اقبال چھُ وَنان، کیا تو نے صحرا نشینوں کو یکتا، خبر میں نظر میں اذانِ سحر میں، طلب جس کی صدیوں سے تھی زندگی کو، وہ سوز اس نے پایا انہی کے جگر میں۔ زندگی تہِ ٲس زندگی ژھانڈان۔ یتھ قرآن مقدس چھِ أسۍ وَنان، اذا دعوکم لما یحییکم، سورہ انفال۔ اومن کان میتا فاحییناہ، سورہ انعام۔ دپان اللہ تعالیٰ، رسول رحمت صلی اللہ علیہ وسلم چھُو تُہۍ تُکنتھ ناد دِوان، یُس تۄہہِ زندگی چھُو عطا کران، تُہۍ چھِو مۄردٕ اوٚتامَتھ۔ یعنی دِلُک تہٕ کلمُک رشتہٕ اگر نہٕ تُہۍ قٲیِم تھٲیِو کینٛہہ، کلمہٕ تہِ مۄردٕ، تُہُنٛد دِل تہِ مۄردٕ۔ ألم تر كيف ضرب الله مثلا كلمة طيبة كشجرة طيبة أصلها ثابت وفرعها في السماء تؤتي أكلها كل حين بإذن ربها ويضرب الله الأمثال للناس لعلهم يتذكرون. صدق الله العلي العظيم، ونحن على ذلك من الشاهدين والشاكرين. ربنا أخرجنا من الظلمات إلى النور. ربنا أخرجنا من الظلمات إلى النور. ربنا أخرجنا من الظلمات إلى النور. رب اشرح لي صدري ويسر لي أمري. رب زدني علما، رب زدني علما۔ برادران اسلام، السلام علیکم۔ مےٚ کوٚر تۄہہِ برونٛٹھ کَنۍ سورہ ابراہیمٕکۍ زٕ آیت مقدس تلاوت، یِم 24ہِم تہٕ 25ہِم آیت چھِ اَمہِ سورہ مبارکُک۔ اور یِمن آیتن اندر چھُ اللہ تعالیٰ اکھ بہتریٖن مثال اَسہِ برونٛٹھ کَنۍ تھاوان، بڑٕ عام مثال اَسہِ برونٛٹھ کَنۍ تھاوان تہٕ بڑٕ آسٲنی سان سمجھ یِنہٕ واجیٚنۍ مثال اَسہِ برونٛٹھ کَنۍ تھاوان۔ تہٕ تَمِچ وضاحت کرنہٕ برونٛٹھ چھُس بہٕ یہِ گُزٲرِش کران کہِ میون وَنُن چھُ تُہنٛدِ توجہُک تہِ محتاج، غور و فکرُک تہِ محتاج، اور یہِ چھُ تُہنٛدِ مطالعُک تہِ محتاج۔ بیٚیہِ چھُس بہٕ اللہ تعالیٰ ہَس کُن تہِ دُعا گو کہِ سُہ دِیِن مےٚ حوصلہٕ تہٕ ہمت، بہٕ ہٮ۪کہٕ کینٛہہ وضاحت یِمن آیتِ مقدسن ہٕنٛز تۄہہِ برونٛٹھ کَنۍ تھٲیِتھ۔ لفظی ترجمہٕ چھُ یِمن آیت مقدسن یِتھ پٲٹھۍ، ألم تر كيف ضرب الله مثلا كلمة طيبة كشجرة طيبة۔ کیٛاہ تُہۍ چھِوا وٕچھان کہِ اللہ تعالیٰ ہن چھِ کلمہ طیبس کتھ سۭتۍ دِژمٕژ مثال؟ کہِ اللہ تعالیٰ چھُ ونان، امہِ کلمہ طیبٕچ مثال چھِ اکہِ پاک کُلِکۍ پٲٹھۍ، أصلها ثابت، ییٚمیُک موٗل سرٛنۍ چھِ زٔمیٖنَس اندر، وفرعها في السماء، اور اَمچہِ لنجہِ چھِ آسمانَس تامَتھ۔ تؤتي أكلها كل حين بإذن ربها۔ یہِ چھُ یہِ کُل مٮ۪وٕ دِوان پرٛٮ۪تھ وقتہٕ خۄداے تعالیٰ سٕنٛدِ اِذنہٕ سۭتۍ۔ یعنی یہِ کُل چھُ ایور گرٛیٖن کُل۔ یہِ چھُنہٕ أکسٕے موسمَس منٛز دِوان ہردَے یوت مٮ۪وٕ کینٛہہ، یہِ چھُ وَندَس منٛز تہِ دِوان، سونٛتہٕ کٲلۍ تہِ دِوان، رٮ۪تہٕ کالہِ تہِ دِوان تہٕ خزانَس منٛز تہِ دِوان۔ وَيَضْرِبُ اللَّهُ الْأَمْثَالَ لِلنَّاسِ لَعَلَّهُمْ يَتَذَكَّرُونَ۔ اللہ تعالیٰ دَپان، یہِ مثال چھُس بہٕ تۄہہِ برونٛٹھ کَنہِ تھاوان اَمہِ حیثیت کہِ تُہۍ لٔبِو اَمہِ مِثالہِ منٛز سبق۔ اور مےٚ کٔر گۄڈَے عرض، یہِ چھِ تیٖژ عام فہم مِثال کہِ اگر کٲنٛسہِ سکوٗلُک بُتھ تہِ آسہِ نہٕ وٕچھمُت کینٛہہ، سکوٗلُک دروازٕ تہِ آسہِ نہٕ وٕچھمُت کینٛہہ، مگر اِنسانَس چھُ اَتھ معاملَس سۭتۍ گۄڈٕ پٮ۪ٹھَے پیوٚمُت واسطہٕ، یَنہٕ پٮ۪ٹھ تٔمۍ یَتھ زٔمیٖنَس پٮ۪ٹھ کھۄر ترٛوو اور أمِس ٲسۍ پَنٕنۍ خوراکٕکۍ معاملہٕ حل کَرٕنۍ، تِم گٔے اَمے ذٔریعہٕ۔ کیٛازِ یَتھ مِثالہِ منٛز وٕچھِو تُہۍ، اللہ تعالیٰ چھُ دِوان اَکہِ کُلِچ مِثال، پَتہٕ چھُ وَنان بیٚیہِ یہِ مٮ۪وٕ کِتھ پٲٹھۍ چھُ دِوان، بیٚیہِ چھُ اَمِچ وُسعت کیٛاہ چھِ اَمہِ کُلِچ۔ تہٕ لہذا تَتھ پَس منظرَس منٛز اللہ تعالیٰ وَنان فاینٔلی، اگر تۄہہِ یہِ مِثال تَرِوٕ فِکرِ، یہِ زٲنۍزیو تُہۍ کہِ تُہۍ چھِو پٔزۍ کِنۍ مُستحق یہِ وَننَس کہِ تُہۍ چھِو تِم مخلوٗق یُس اللہ تعالیٰ ہَن ووٚن کہِ أمِس چھُس بہٕ شرف دِوان فرشتو کھۄتہٕ تھوٚد تہِ۔ اور یۄس یہِ مِثال چھِ، ییٚتہِ کُلِچ کَتھ چھِ آسان، تَتہِ چھِو تۄہہِ پَتہٕے، تَتہِ چھِ بیلِچ کَتھ تہِ آسان، تَتہِ چھِ زٔمیٖن ہٕنٛز کَتھ تہِ آسان، تَتہِ چھِ کھادِ ہٕنٛز کَتھ تہِ آسان، تَتہِ چھُ سُہ پَرٕ گاسہٕ ہٹاونٕچ تہِ کَتھ آسان، تَتہِ چھِ آب دِنٕچ کَتھ تہِ آسان، تَتہِ چھِ کُنہِ ساتہٕ دوا پٲشی ہٕنٛز تہِ کَتھ آسان۔ یِم سٲری طور طریٖقہٕ چھِ اَتھ منٛز، مگر اللہ تعالیٰ ہَن دَپان، یہِ چھُنہٕ یوٗں ہی مےٚ تھوٚمُت کینٛہہ۔ اور اَتھ مِثالہِ منٛز وَنہٕ بہٕ ژھٔٹِس منٛز، اللہ تعالیٰ چھُ وَنان ویٚٹھۍ پوٗٹھۍ پٲٹھۍ، بہٕ چھُسو تۄہہِ اَتھ منٛز ترٛےٚ سبق تھاوان۔ بہٕ چھُسو تۄہہِ وَنان کہِ اَتھ مِثالہِ منٛز چھِ ترٛےٚ سبق۔ یہِ چھُ اللہ تعالیٰ وَنان، تُہۍ وٕچھِو وارٕ مِثال کَمہِ انداز چھُ یہِ وَنان، بَڑٕ آسان سَمجھِنۍ۔ اور اگر تُہۍ کُلِس سۄے نظرہ کٔرِو، یُس حیوان چھُ اَتھ کران، یعنی أکِس حیوانَس تہِ چھُ اَتھ مِثالہِ منٛز پتہ کہِ میانہِ کھٮ۪ن چٮ۪نُک انتظام چھُ اَتھ منٛز، میٲنۍ بۄچھِ مِٹاونُک انتظام چھُ اَتھ منٛز، میون جسمٲنی نشو نما گژھنُک انداز چھُ اَتھ منٛز۔ مگر اگر تُہۍ تہِ یِژٕے نظر ترٛٲیِو اَتھ کُلِس پٮ۪ٹھ، اَتہِ کَرو أسۍ کھٮ۪نا چٮ۪نا حٲصِل، اَتہِ کَرو أسۍ مٮ۪وٕ حٲصِل، اَتہِ کَرو أسۍ باقٕے چیٖز حٲصِل۔ دَپان اللہ تعالیٰ، تۄہہِ تہِ حیوانَس کیٛاہ فرق چھِ؟ اور کَتھ بیسَس پٮ۪ٹھ ہیٚکِو تیٚلہِ تُہۍ گٔژھِتھ جنتَس منٛز؟ اگر اَمہِ منٛز نیوٗ تۄہہِ تیُتُے سبق، یُس اکھ حیوان تہِ چھُ نِوان، ییٚمِس نہ عقل تہٕ نہ شعوٗر چھُس، مگر تٔمِس تہِ چھِ پتہ کُلِس نِش چھُ میانہِ کھٮ۪ن چٮ۪نُک تہٕ میانہِ میادُک انتظام گژھان، اور بہٕ ہٮ۪کہٕ پنُن جسم ہلاکت نِش بچٲیِتھ۔ وارٕ سمجھو اَتھ مثال، یہِ کۭژاہ بہتریٖن مثال چھِ اللہ تعالیٰ دِوان، بیٚیہِ عام فہم مثال۔ اور دوٚیِم سبق چھُ اَتھ منٛز، وۄنۍ وَنہِ کانٛہہ اِنسان، نہ، أسۍ ہے چھِ نِوان اَمہِ کھۄتہٕ بوٚڑ پہمتھ تہِ سبق، اَسہِ تہٕ حیوانَس ہے چھِ گژھان فرق، مطلب، أسۍ چھِ ہٮ۪کان یہِ بیول ؤیِتھ تہِ، یہِ بیول کھٲلِتھ تہِ، یہِ کُل وۄپدٲیِتھ تہِ، اور اَمہِ سۭتۍ چھِ أسۍ پَنُن یَڈٕے یوت نہٕ پالان کینٛہہ، بلکہِ چھِ أسۍ اَمہِ سۭتۍ پَنُن عیال تہِ پالان، اَسہِ چھِ اَمہِ سۭتۍ آمدنی تہِ گژھان کینٛہہ حٲصِل۔ وارٕ سمجھو یہِ کَتھ کہِ یہِ تہِ چھُ اَمہِ منٛز سبق، یہِ تہِ چھُنہٕ غلط کینٛہہ۔ مگر اللہ تعالیٰ وَنان، یِتھ پٲٹھۍ مےٚ گۄڈٕنٮ۪تھ ووٚن، گۄڈٕنِکِس سبقَس منٛز، اگر حیوانَس یُس سبق چھُ اَمہِ منٛز نِوان اور اِنسان تہِ نِیہِ یُتُے سبق، اللہ تعالیٰ دَپٮ۪س، ژےٚ تہٕ اِنسان حیوانَس کیٛاہ فرق چھِ، مےٚ دِ ژٕ فرق کٔرِتھ۔ اور دوٚیِم یُس وۄنۍ اَمیُک سبق چھُ، یُس تۄہہِ مےٚ ووٚن، یُس اِنسان وۄنۍ وَنہِ ہے کہِ بہٕ چھُس یہِ کران، بہٕ چھُس ہُہ کران اَمہِ منٛز، حیوان چھُنہٕ یِم چیٖز ہٮ۪کان کٔرِتھ کینٛہہ، تہٕ اللہ تعالیٰ دَپٮ۪س پٔزۍ کینٛہہ، آ، ژےٚ تہٕ حیوانَس منٛز چھِ فرق گژھان اَمہِ سۭتۍ، کہِ ژٕ چھُکھ ہٮ۪کان یہِ وۄپدٲیِتھ، ژٕ چھُکھ ہٮ۪کان یہِ کُل کھٲلِتھ، تہٕ یہِ سبق تہِ چھُ پوٚز۔ گوٚو، یہِ چھُ دوٚیِم سبق اَمہِ منٛز۔ گوٚو، ییٚتٮ۪ن زَن اِنسان چھُ کران پننِس پانَس حیوانو نِش الگ۔ اور میانیو ساتھیو، یہِ چھُ واریاہ کَتھ سَمجھنٕچ مِثال، یہِ چھُ بَڑٕ بہتریٖن مِثال۔ بہٕ چھُس دَپان، اللہ تعالیٰ سُنٛد اندازِ بیان کیٛاہ چھُ، کِژھ بہتریٖن مِثال چھِنہٕ اَسہِ برونٛٹھ کَنہِ تھٲومٕژ۔ مگر سُہ دَپان، اَتھ دِوان اورٕ سُہ جواب، یُس ژٕ مےٚ وَنان چھُکھ وۄنۍ ژےٚ تہٕ حیوانَس گٔے فرق، یہِ گٔے ٹھیٖک، مگر یُس وۄنۍ ژٕ وَنان چھُکھ بہٕ چھُس اَمہِ منٛز ہٮ۪کان کُل کھٲلِتھ تہِ، مٮ۪وٕ کھٲلِتھ تہِ، وغیرہ وغیرہ اناج حٲصِل کٔرِتھ تہِ، یہِ چھُ ہٮ۪کان اکھ پنجابُک سِکھ تہِ کٔرِتھ، یہِ چھُ ہٮ۪کان ہریانہُک اکھ جاٹھ تہِ کٔرِتھ۔ مےٚ دِ تٔمِس تہٕ ژےٚ کیٛاہ فرق؟ وارٕ سمجھزیو یہِ کتھ۔ تُہۍ چھِو بہتریٖن مثال کۭژاہ چھِ دِوان اللہ تعالیٰ یہِ۔ ژےٚ تہٕ تٔمِس کیٛاہ تیٚلہِ فرق؟ کِتھ پٲٹھۍ گژھِ آخرتس منٛز چون معاملہٕ تہٕ تٔمۍ سُنٛد معاملہٕ الگ؟ اللہ تعالیٰ دپان، یہِ چھُ دوٚیِم سبق۔ اگر تُہۍ یہِ دوٚیِم سبق أتھۍ حدس تامتھ نیوٗ، حالانکہ تِم چھِ تُہنٛدِ کھۄتہٕ زیادٕ اتھ فصل کڑان، اتھ کُلِس، اتھ زٔمیٖنس۔ تِم چھِ زیادٕ اناج تہِ تُہنٛدِ کھۄتہٕ حٲصِل ہٮ۪کان کٔرِتھ۔ اگر تُہۍ چھِو ونان، اسہِ تہِ نہٕ یوٗتُے سبق، اگرچہِ تۄہہِ تہٕ حیوانس چھِ فرق گژھان، مگر وُنہِ چھَنہٕ أکِس مُسلمانس تہٕ غٲر مُسلمس فرق گژھان کینٛہہ۔ تہٕ ژٕ کتھ پٮ۪ٹھ گژھکھ جنتس تہٕ سُہ گژھِ نہٕ جنتس کینٛہہ؟ لہذا دِژ مےٚ اتھ بیٚیہِ ہن سبق، اتھ چھُ ترٛیٚیِم سبق، یُس زن امیُک، یہِ اوس دوٚیِم سبق امیُک۔ اتھ مثالہِ پتہٕ ترٛیٚیِم سبق۔ اور ترٛیٚیِم سبق اگر ژےٚ توٚگُے، ییٚمِس تہِ تگہِ ترٛیٚیِم سبق امہِ منٛز حٲصِل کرُن، سُہ چھُ مُسلمان۔ تٔمِس تہٕ غٲر مُسلِمس چھِ فرق گژھان۔ وۄنۍ اگر نہٕ یِم ترٛیٚیِم سبق أمۍ تہِ ہیوٚک حٲصِل کٔرِتھ کِہیٖنۍ، أمِس تہٕ غٲر مُسلِمس چھَنہٕ فرق گژھان کِہیٖنۍ۔ یہِ تہِ چھُ باغ کماوان، یہِ تہِ چھُ زٔمیٖن کماوان، آمدنی تہِ حٲصِل گژھان، کھٮ۪ن چٮ۪ن تہِ حٲصِل گژھان، عیال تہِ پکناوان وغیرہ وغیرہ، یِم چھِ ٹھیٖک۔ مگر بیٛاکھ سبق یُس اتھ منٛز چھُ، یہِ کیٛازِ دِژ مےٚ تٔمۍ اللہ تعالیٰ ہن یہِ مثال؟ تَمچی کرٕ بہٕ وضاحت، اور سُے چھُ اَمہِ منٛز عظیٖم سبق۔ لہذا اَتہِ سوٗنٛچزیو، اللہ تعالیٰ ہن چھُنہٕ یہِ کُلِچ مثال تہٕ بیٛالِچ مثال دِژمٕژ صرف سانہِ یٔڈ ہٕنٛدِ خٲطرٕ کینٛہہ۔ اور مےٚ چھُنہٕ اصلی یہِ تُہنٛدِ یٔڈ ہٕنٛدِ خٲطرٕ یوت پٲدٕ کوٚرمُت یہِ چیٖز کینٛہہ، یہِ سسٹم کینٛہہ، یہِ نظام کینٛہہ، یُس اتھ بیلِس چھُ، یُس اتھ کُلِس چھُ، یُس اتھ زٔمیٖنس چھُ۔ یہِ چھُ مےٚ دراصل تۄہہِ یہِ عظیٖم سبق پاوُن یاد کہِ ییٚتہِ کُلیُک بیول تُہۍ زٔمیٖنس منٛز چھِو وَوان، تتہِ چھُ اسلامُک بیول تہِ تُہنٛدِس دِلس منٛز وَونٕچ ضروٗرت۔ کِتھ پٲٹھۍ؟ وارٕ سمجھزیو یہِ مثال کہِ بیول یُس زن چھُ آسان کُلیُک، تۄہہِ چھو پتہٕے کہِ کُلیُک یُس زن بیول چھُ آسان، یہِ چھُ دعویٰ کران، "بہٕ چھُس زِندٕ۔" یہِ چھُنہٕ لۄکُٹ کتھا کینٛہہ۔ کُلیُک بیول چھُ دعویٰ کران، "بہٕ چھُس زِندٕ، مےٚ منٛز چھُ موٗل، مےٚ منٛز چھُ گۄنٛڈ، مےٚ منٛز چھِ لنجہِ، مےٚ منٛز چھُ پن، مےٚ منٛز چھُ اناج، مےٚ منٛز چھُ مٮ۪وٕ، مےٚ منٛز چھُ رنٛگ۔" یہِ چھُ دعویٰ کران یہِ بیول، دپان، "مےٚ منٛز ہسا چھِ یِم، اور بہٕ ہسا چھُس زٔمیٖنس تہِ ہٮ۪کان زِندٕ کٔرِتھ۔" وارٕ سمجھزیو یہِ کتھ۔ اللہ تعالیٰ پاوان اَسہِ یِہے کتھ یاد۔ کلمہٕ تہِ چھُو تُہۍ یِہوے تقاضہٕ کران، یِہے کتھ ونان، "بہٕ چھُس زِندٕ۔" کلمہٕ تہِ چھُو ونان، "بہٕ چھُس زِندٕ، مےٚ منٛز تہِ چھُ موٗل، مےٚ منٛز تہِ چھُ گۄنٛڈ، مےٚ منٛز تہِ چھِ لنجہِ، مےٚ منٛز تہِ چھُ مٮ۪وٕ، مےٚ منٛز تہِ چھُ سایہِ، مےٚ منٛز تہِ چھُ رنٛگ۔" اور اگر تۄہہِ بیول وونس وِزِ یہِ سبق توٚگوٕ ہیٚچھُن، اتھ زٔمیٖندٲری منٛز توٚگوٕ تۄہہِ یہِ سبق ہیٚچھُن، تیٚلہِ چھِ گژھان ژےٚ تہٕ مُسلمانس تہٕ غٲر مُسلمس فرق۔ اگر نَے ژےٚ یہِ سبق نیوٗتھ امہِ منٛز کینٛہہ، ژےٚ تہٕ غٲر مُسلمس چھَنہٕ تیٚلہِ کٕہٕنۍ فرق گژھان۔ اور وۄنۍ سوٗنٛچِو تُہۍ بیلِس پٮ۪ٹھٕے، بیول چھِ یِم سٲری دعویٰ کران، "بہٕ چھُس زِندٕ"، مگر ییٚلہِ تُہۍ بیول چھِون تھاوان تاکھچس پٮ۪ٹھ، اور یہِ بیول تاکھچس پٮ۪ٹھ ٲسِتھ چھِ أسۍ وٕچھان، اَتہِ چھَنہٕ کانٛہہ زِندگی یِوان لبنہٕ کینٛہہ۔ اگر تُہۍ اَتھ بیلِس حِصہٕ تہِ کٔرِو، زٕ حِصہٕ، ترٛےٚ حِصہٕ، ژور حِصہٕ، اَتہِ چھَنہٕ کانٛہہ زِندگی یِوان لبنہٕ کِہیٖنۍ۔ مگر مےٚ ووٚنوٕ، بیول چھُ کران دعویٰ، مےٚ چھُ یہِ، بہٕ چھُس زِندٕ، مےٚ منٛز چھِ یِم چیٖز۔ اور اگر بیقل نظر کرو اَتھ بیلِس پٮ۪ٹھ، سرسری نظر کرو اَتھ بیلِس پٮ۪ٹھ، نہ چھُ یِوان اَتہِ زِندگی لبنہٕ، نہ چھِ اَتہِ موٗلٕے یِوان لبنہٕ، نہ چھِ اَتہِ پنٕے یِوان لبنہٕ، نہ چھِ اَتہِ لنجے یِوان لبنہٕ، نہ چھِ اَتہِ مٮ۪وَے یِوان لبنہٕ۔ مگر کیا اس کا دعویٰ یہ جھوٹا ہے؟ نہ، اَسہِ چھُ تجرُبہٕ اَتھ کَتھِ پٮ۪ٹھ، اَسہِ چھُ یقیٖن تہٕ یَس تہٕ پَس اَتھ کَتھِ پٮ۪ٹھ۔ یہِ دَپان، یہِ بیول وَنان، مےٚ دِیِو تُہۍ پَنُن مُقام۔ میون مُقام چھُنہٕ یہِ تاکھٕچ کینٛہہ۔ میون مُقام چھُ، تُہۍ کوٗتاہ تھٲیِو مےٚ گِلافہِ منٛز بنٛد کٔرِتھ، یہِ چھُنہٕ میون مُقام کینٛہہ، یہِ چھُنہٕ میون ماحول کینٛہہ۔ مےٚ دِیِو پَنُن ماحول، مےٚ دِیِو پَنُن مُقام۔ اور مُقام کیٛاہ چھُ آسان أمِس؟ دَپان، مےٚ ترٛٲیِو تُہۍ زٔمیٖنَس منٛز، بہٕ ہاوو بہٕ چھُسا زِندٕ کِنہٕ نہ۔ اللہ تعالیٰ دَپان، یِتھَے پٲٹھۍ چھُ یہِ کلمہٕ ژےٚ وَنان، بہٕ چھُس زِندٕ، مگر مےٚ ترٛاو دِلَس منٛز۔ یہِ چانہِ زیٚوِ پٮ۪ٹھ کھسہِ نہٕ کینٛہہ، یہِ چانہِ عقلہِ پٮ۪ٹھ کھسہِ نہٕ کینٛہہ، ہاوِ نہٕ زندگی کینٛہہ۔ ییٚلہِ ژٕ دِلَس منٛز ترٛاوِہَن، ژےٚ ہاوِ یہِ زندگی۔ یہِ چھُ پانہٕ تہِ زِندٕ گژھان اَتہِ، یہِ چھُ دِلَس تہِ زِندٕ کران۔ تِتھَے پٲٹھۍ یِتھ پٲٹھۍ بیول چھُ یہِ کران زِندٕ پانَس تہِ تہٕ زٔمیٖنَس تہِ۔ دَپان چھُ اللہ تعالیٰ، مثال چھے برونٛٹھ کَنۍ۔ مےٚ چھُ یَتھ کلمَس تہِ تھوٚمُت یِہوٚے حساب کِتاب۔ لہذا یہِ کلمہٕ چھُ زیٚوِ سۭتۍ پَرُن، عقلہِ سۭتۍ سمجھُن تہٕ دِلَس منٛز والُن۔ ییٚمۍ یہِ کسب ہیوٚچھ، سُہ چھُ مُسلمان۔ ییٚمۍ نہٕ یہِ کسب ہیوٚچھ کینٛہہ، سُہ چھُ تی ہریانُک جاٹھ یا سِکھ وَنوس۔ اللہ تعالیٰ، تُہۍ وٕچھِو کۭژاہ عظیٖم مثال چھَن تھٲومٕژ۔ بیٚیہِ تیٖژ سِمپٕل مثال کہِ کٲنٛسہِ گژھِ نہٕ یہِ سمجھنَس منٛز کانٛہہ دِقت۔ اور یہِ بیول ییٚلہِ ساتہٕ أسۍ زٔمیٖنَس منٛز چھِن ترٛاوان، تُہۍ چھِو وٕچھان کینٛژٕ کٲلۍ پَتہٕ چھُ اَتھ موٗل تہِ نیران، اَمہِ منٛز نیران کیٛاہ تامَتھ۔ پَتہٕ یہِ بَڑان بَڑان تہِ۔ گویا یہِ چھُ دِوان اَمہِ کَتھِ ہُنٛد اَسہِ سبق کہِ بیلِس تہٕ زٔمیٖنَس سۭتۍ اگر ژٕ رِشتہٕ کَرَکھ قٲیِم، بیلِس تہٕ زٔمیٖنَس اگر ژٕ کَرَکھ رِشتہٕ قٲیِم، چانہِ جسمٕکۍ زندگی ہُنٛد انتظام گوٚو، چانہِ بۄچھِ ہُنٛد انتظام گوٚو، چون جسمہٕ نشو نما لبنُک انتظام گوٚو۔ اور یِہوٚے کَتھ چھِ پاوان یاد اللہ تعالیٰ اَمہِ مثالہِ سۭتۍ کہِ اگر ژٕ یِتھَے پٲٹھۍ وۄنۍ کلمُک تہٕ دِلُک رِشتہٕ کَرَکھ قٲیِم، چانہِ روحُک، چانہِ اِنسٲنیتُک تہٕ چانہِ عظمتُک انتظام تہِ گژھِ۔ ییٚتہِ ہۄتہِ چھُکھ کران، اور ژےٚ چھے پتہ، اگر بیلیُک تہٕ زٔمیٖنُک رِشتہٕ کرنہٕ بہٕ قٲیِم، ہلاکت چھِ عیان، کھٮ۪ن چٮ۪ن میلہِ نہٕ کینٛہہ، بتہٕ میلہِ نہٕ کینٛہہ، ژوٚٹ میلہِ نہٕ کینٛہہ، مٮ۪وٕ میلہِ نہٕ کینٛہہ۔ ییٚلہِ نہٕ اِنسانس یِم چیٖز دِمو، ہلاکت تو یقیٖنی ہے۔ دپان چھُس، اگر ژٕ کلمُک تہٕ دِلُک رِشتہٕ کرکھ نہٕ قٲیِم، تب تمہاری روحانی زندگی کا بھی خاتمہ ہو جائے گا۔ لہذا اے انسان، اتھ بیلِس پٮ۪ٹھ مہٕ کر یہِ بیقل نظر کینٛہہ، اتھ مہٕ کر یہِ سرسری نظر اتھ پٮ۪ٹھ کینٛہہ۔ بہٕ چھُس کھٮ۪نا چٮ۪نا اتہِ حٲصِل کران، راتس دۄہس چھُکھ ژٕ حالانکہِ یہِ کار پکناوان۔ کیٛاہ ژےٚ چھُتھا اتھ پٮ۪ٹھ امہِ انداز سوٗنٛچمُت زانٛہہ؟ ژےٚ تہٕ حیوانس کۄس فرق؟ ژےٚ تہٕ غٲر مسلمس تہٕ مسلمانس کۄس فرق؟ اے انسان، مےٚ چھُے چانہِ خٲطرٕ اتھ منٛز یِہوٚے عظیٖم سبق تھوٚمُت۔ تمی ونان اللہ تعالیٰ، "وَيَضْرِبُ اللَّهُ الْأَمْثَالَ لِلنَّاسِ لَعَلَّهُمْ يَتَذَكَّرُونَ۔" مےٚ چھُ اتھ منٛز عظیٖم سبق تھوٚمُت تُہنٛدِ خٲطرٕ، اور بہٕ چھُس وٕچھان تُہۍ لٔبوا یہِ سبق۔ اگر تۄہہِ یہِ سبق لوٚبوٕ، تُہۍ چھِو پٔزۍ کِنۍ اولو الالباب، تُہۍ چھِو پٔزۍ کِنۍ عقلہِ وٲلۍ، تُہۍ چھِو پٔزۍ کِنۍ سونٛچ سمجھ تھاوَن وٲلۍ۔ اور اگر یہِ سبق تۄہہِ لوٚبوٕ نہٕ کینٛہہ، تیٚلہِ تُہۍ حیوان سٕنٛدِ کھۄتہٕ ہیوٚر چھِو نہٕ کینٛہہ، بلکہِ تَمہِ کھۄتہٕ بدتر۔ لہذا یہِ سبق کہِ کلمہٕ چھُ پاوان یاد۔ تُہۍ وٕچھِو، اتھ منٛز چھِ واریاہ سبق، بہٕ کوٗتاہ ہٮ۪کہٕ ؤنِتھ یتھ مۄختصر وقتس منٛز۔ گوٚو، گۄڈٕنیُک سبق یُس کلمہٕ چھُ ونان، یہِ بیول چھُ اَسہِ ونان، یہِ زٔمیٖندٲری چھِ أسۍ ونان کہِ بیلیُک تہٕ زٔمیٖنُک رِشتہٕ چھُ قٲیِم کرُن بیلہِ زندگی وٕچھنہٕ خٲطرٕ، زٔمیٖنٕچ زندگی وٕچھنہٕ خٲطرٕ۔ ژٕ کر یہِ پننِس دِلس منٛز، تراو یہِ کلمہٕ۔ تَمی چھُ شیخ نور الدین ولی رحمۃ اللہ علیہ تہِ وَنان، لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پنُن پان۔ وجوٗد ترٛٲیِتھ موجوٗد روٚٹُم، ہر مُکھ وُچھُم پننُے پان۔ تٔمۍ ووٚن نہٕ لا الہ الا اللہ سٲنۍ پٲٹھۍ پوٚرُن، تٔمۍ دوٚپ لا الہ الا اللہ صحیح کوٚرُم۔ گوٚو صحیح گوٚو کوٚرُم، مےٚ چھُ اَتھ بیول وَوُن اَتھ زٔمیٖنَس۔ اور بیٛاکھ، اَتھ منٛز چھِ خبر کۭتیٛاہ سبق، تُہۍ ہیٚکِو پانہٕ تہِ سوٗنٛچِتھ، بہٕ تہِ کَرٕ کینٛژَن کَتھَن ہُنٛد اِشارٕ۔ تُہۍ ؤنِو مےٚ اَکھ کَتھ، ییٚمۍ نہٕ یہِ بیولُے ووٚو، ییٚمۍ نہٕ زٔمیٖنَس یہِ بیول ووٚو کِہیٖنۍ، مگر سَگ چھُ دِوان زٔمیٖنَس، کھاد تہِ چھُ زٔمیٖنَس ترٛاوان، آب پٲشی، یہِ دوا پٲشی تہِ چھُس کران، تَتہِ کھسہِ کینٛہہ؟ ییٚتہِ تہِ سوٗنٛچزیو، نٮ۪ماز پرنہٕ اَمہِ بغٲرٕے، بیول وَونہٕ بغٲرٕے، دِلس منٛز یہِ بیول وَونہٕ بغٲرٕے، زکوٰۃ دیُن اَمہِ بغٲرٕے، حج کرُن اَمہِ بغٲرٕے، تَتہِ کیٛاہ کھسہِ؟ تَتہِ ییٚلہِ نہٕ ووٚوہی کینٛہہ۔ گۄڈٕنِچ کٲم یۄس مُسلمانَس چھُ یہِ سبق پاوان یاد، الم تر کیف ضرب اللہ مثلا کلمة طیبة کشجرة طیبة اصلها ثابت وفرعها فی السماء۔ اور پتہٕ چھُ بیٛاکھ سبق کیٛاہ چھُ یہِ وَنان؟ یہِ بیول یُس تۄہہِ لۄکُٹ پیوٗنٛت اوسوٕ باسان، یہِ اوس وَنان، بوٚڑ کُل چھُ مےٚ اندر۔ مےٚ ووٚنوُ تۄہہِ، یہِ چھُ گۄڈٕنیتھٕے دعویٰ کران، بہٕ چھُس زِندٕ، مےٚ منٛز چھُ کُل، مےٚ منٛز چھِ لنجہِ، مےٚ منٛز چھِ تِم ؤنۍ سٲری چیٖز مےٚ ؤنۍ۔ یہِ کلمہٕ تہِ چھُس وَنان، بہٕ چھُس نہٕ کینٛہہ لۄکُٹ مۄکُٹ چیٖز۔ تۄہہِ چھُو باسان یِم چھِ الفاظ مۄختصر، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ الفاظ تو بہت ہی مختصر ہے، مگر بہٕ چھُس پوٗرٕ زٔمیٖنَس تہٕ آسمانَس احاطہٕ کران اَمہِ چیٖزٕ سۭتۍ۔ یِتھ پٲٹھۍ ووٚن اللہ تعالیٰ ہَن کہِ اَمہِ چہِ لنجہِ چھِ، اَمہِ چہِ موٗل چھِ زٔمیٖنَس منٛز سرٛنۍ اور اَمہِ چہِ لنجہِ چھو آسمانَس تام۔ یعنی ژےٚ گژھی کنیکشن زٔمیٖن پٮ۪ٹھ آسمانَس تامَتھ، عرشِ مجیدَس تامَتھ، لیکن تَتھ چھُ یہِ شرط، یہِ کُل، یہِ بیول وَو پنٛنِس دِلَس۔ اور اگر نَے ژےٚ یہِ بیول ووٚوُتھ، سَگ تہِ چھُکھ اَتھ زٔمیٖنَس دِوان، دوا پٲشی تہِ چھِیَس کران، پھیُر تہِ چھِیَس دِوان، ژوٗر ؤنۍتوس، کیٛاہ ؤنۍتوس، سُہ تہِ چھِیَس تہِ کران تہِ سورُے، پرگاس تہِ چھِیَس کڑان۔ تہٕ اَتہِ کیٛاہ کھسہِ، ییٚلہِ نہٕ بیولُے ووٚمُت چھُ؟ اور بیٛاکھ سبق چھُ یہِ، اَتھ منٛز یہِ تہِ، اَتھ منٛز چھِ خبر کۭتیٛاہ سبق، تُہۍ تھٲیزیو پانہٕ تہِ یاد یِم۔ یہِ بیول پتہٕ وَنان، ییٚلہِ یہِ زٔمیٖنَس منٛز چھِ ترٛاوان، ییٚلہِ اَتھ کُل چھُ نیران، دَپان چھُ، وٕچھتا وۄنۍ، مےٚ منٛز اوسا موٗل تہِ، مےٚ منٛز اوسا گۄنٛڈ تہِ، مےٚ منٛز آسا لنجہِ تہِ، مےٚ منٛز اوسا پن تہِ، مےٚ منٛز اوسا دانہِ یا باقٕے چیٖز یا مٮ۪وٕ یا کانٛہہ چیٖز اوسا کِنہٕ نہٕ؟ گویا اَتہِ چھُ واریاہ بوٚڑ کُل نیران اَمہِ پیٖنٛتہِ منٛز۔ اور اَتٮ۪ن سوٗنٛچِو تُہۍ بیٛاکھ کَتھ، اَتٮ۪ن چھُ وَنان، اَتٮ۪ن چھُ یہِ سبق میلان، یہِ کُل چھُ پَتہٕ تفسیٖر آسان اَمہِ بیلِیُک۔ یُس بیول ژےٚ باسان اوسُے پیوٗنٛت اور ژےٚ اوسُے نہٕ اَتھ منٛز باسان کیٛاہ کیٛاہ چھُ، أکِس عام اِنسانَس تَرِ ہے نہٕ فِکرِ اَتھ منٛز کیٛاہ کیٛاہ چھُ اَتھ بیلِس منٛز، لٔنٛڈ کِتھ پٲٹھۍ چھَس، ہُہ کِتھ پٲٹھۍ چھَس، مگر ییٚلہِ یہِ زٔمیٖنَس منٛز چھُ کھسان، یہِ چھُے ژےٚ وَنان، یہِ کُل چھُے ژےٚ وَنان، بہٕ چھُسے تَمہِ بیلِیُک تفسیٖر یُس ژےٚ وَیاتھ۔ کِتھ پٲٹھۍ؟ تِتھَے پٲٹھۍ یہِ قرآن چھُے ژےٚ تفسیٖر اَمہِ بیلِیُک۔ اَتھ چھُے موٗل تہِ، اَتھ چھُے گۄنٛڈ تہِ، اَتھ چھے لنجہِ تہِ پننہِ، اَتھ چھُے پن تہِ، اَتھ چھُ رنٛگ تہِ، اَتھ چھُ تھزر تہِ، اَتھ چھُ مۄچر تہِ، سٲری کینٛہہ چھِ اَتھ پنٕنۍ، سٲری چیٖز اورٕ۔ اَتھ ژٔٹۍ زِ نہٕ کانٛہہ لٔنٛڈ کینٛہہ، یِم نہٕ اَسہِ ژَچمَژ چھَس۔ یورٕچ لٔنٛڈ تہِ وٲٹۍزِس نہٕ کینٛہہ۔ یُس یہِ قۄدرٔتی کُل چھُ، اَتھ دِزِ تِتھَے پٲٹھۍ کھسنہٕ۔ اَتھ دِزِ تِتھَے پٲٹھۍ کھسنہٕ، اَتھ ژٔٹۍ زِ نہٕ لٔنٛڈ کانٛہہ۔ پٲٹھۍ اَسہِ واریاہ لنجہِ چھِ ژَچمَژ۔ اِنصافٕچ لٔنٛڈ تہِ چھِ اَسہِ ژٔٹمٕژ۔ پَزرٕچ لٔنٛڈ تہِ چھِ اَسہِ ژٔٹمٕژ۔ اور یِتھَے پٲٹھۍ تَمہِ نِظامٕچ تِم لنجہِ تہِ نہٕ واریاہ اَسہِ کُنی۔ دَپان چھِ، مےٚ ژٔٹۍ زِ نہٕ کانٛہہ لٔنٛڈ، بہٕ چھُسے پننُے کُل، اور اگر مےٚ ژےٚ اَکھ لٔنٛڈ تہِ ژٔٹٕتھ، بہٕ چھُس نہٕ پَتہٕ سُہ کُل کینٛہہ یُس بہٕ اوسُس۔ اگر اَکھ لٔنٛڈ تہِ اورٕچ وٲٹتھم، یہِ واٹان چھِ ژٕ کُنہِ کُنہِ ساتہٕ، بہٕ چھُس نہٕ پَتہٕ تیٚلہِ سُہ کُل روزان کینٛہہ۔ یعنی گُرِس اگرے تُہۍ لٲگِو ۂستہٕ سٕنٛز زنٛگ تہِ، دٔپِو، یہِ چھُ مضبوٗطٕے پہم آسان، موٚٹُے پہمتھ آسان، نہ روٗد سُہ گُر تہٕ نہ روٗد سُہ ہوٚس۔ دوٚپان ژےٚ، میون حال تہِ چھُے تی، مےٚ دِزِ پننہِ قۄدرٔتی حساب، یہِ مےٚ پنُن حساب کِتاب چھُے، یُس ووٚنُے مےٚ کِتاب، یُس کِتابہِ منٛز چھُے، یُس رسوٗلِ رحمت صلی اللہ علیہ وسلم ژےٚ برونٛٹھ کنہِ تھوٚوُن، بہٕ چھُسے سُے کُل۔ اور یہِ کری چون دِل گۄڈٕنیتھٕے زِندٕ، تھٲیزِ یاد۔ اور یتھ علامہ اقبال چھُ ونان، کیا تو نے صحرا نشینوں کو یکتا، خبر میں نظر میں اذانِ سحر میں، طلب جس کی صدیوں سے تھی زندگی کو، وہ سوز اس نے پایا انہی کے جگر میں۔ زندگی تہِ ٲس زندگی ژھانڈان۔ یتھ قرآنِ مقدس چھِ أسۍ وزان، اذا دعوکم لما یحییکم، سورہ انفال۔ اومن کان میتا فاحییناہ، سورہ انعام۔ دپان اللہ تعالیٰ، رسول رحمت صلی اللہ علیہ وسلم چھُو تُہۍ تُکنتھ ناد دِوان، یُس تُہۍ زندگی چھُو عطا کران، تُہۍ چھِو مردٕ اوٚتامَتھ۔ یعنی دِلُک تہٕ کلمُک رشتہٕ اگر نہٕ تُہۍ قٲیِم تھٲیِو کینٛہہ، کلمہٕ تہِ مردٕ، تُہُنٛد دِل تہِ مردٕ۔ اور اگر یہِ رشتہٕ کٔرِو قٲیِم، یہِ کلمہٕ چھُ دِلس منٛز نشو نما لبان، اور نشو نما لٔبِتھ چھِ اتھ تِم سٲری لنجہِ وغیرہ آسان، اور یہِ ہاوِوٕ تۄہہِ پتہٕ سُہ پنُن سایہِ تہِ، یہِ ہاوِوٕ تۄہہِ پنُن میچھر تہِ، یہِ ہاوِوٕ تۄہہِ پنُن مزٕ تہِ۔ مگر ییٚلہِ نہٕ تُہۍ اتھ سُہ تمہِ حساب چھِو آبیٲری کران، اتہِ کتہِ گژھِ؟ اور بیٛاکھ سبق یُس اتھ منٛز چھُ میلان، اتٮ۪ن سوٗزیو بیٚیہِ تہِ۔ تۄہہِ چھُوا وٕچھمُت کُنہِ وارِ منٛز یا کُنہِ باغس منٛز ژوٗنٛٹھ کُل چھُ پانے کھسان، ہاکہٕ کُل چھُ پانے کھسان، الہٕ کُل چھُ پانے کھسان؟ چھا کھسان پانے؟ اتھ چھِ محنت کرٕنۍ۔ یِم تہِ فٲیدٕ مند چیٖز چھِ آسان، یِمن چھِ محنت کرٕنۍ۔ مگر خۄدرو گاسہٕ، پرٕ گاسہٕ، سۄے آز تام کٔر نہٕ تتھ کٲنٛسہِ آبیٲری، سُہ چھُ پانے کھسان۔ یہِ تھٲیزِ یاد، اگر اتھ دِلس منٛز ژےٚ یہِ بیول ووٚوُتھ نہٕ کینٛہہ ییٚمہِ کلمُک، اتہِ کھسی خۄدرو کُلۍ، جاڑ جنکڑ، سۄے کھسی اتہِ پانے۔ تتھ چھے نہٕ ژےٚ محنت کرنٕچ ضرورت کِہیٖنۍ۔ تتہِ کھسہِ بغض تہِ، تتہِ کھسہِ حسد تہِ، تتہِ کھسہِ شرک تہِ، تتہِ کھسہِ کفر تہِ۔ بلکہِ تتہِ کھسن پتہٕ تِم فروعی مسلہٕ تہِ، یِمن پٮ۪ٹھ ژٕ زور چھُکھ دِوان، 8 چھا پرنہِ کِنہٕ 20 چھُ پرنہِ۔ ہۄتھ چھُکھ نہٕ سٔنِتھ کِہیٖنۍ، میٲنِس دِلس منٛز چھا کھوٚتمُت یہِ کلمہٕ کِنہٕ نہ، أمۍ چھا میون دِل زِندٕ کوٚرمُت کِنہٕ نہ، یہِ وٕچھ نہٕ مےٚ کٕہٕنۍ سنان۔ ادٕ کیٛاہ، 8 چھا پرنہِ کِنہٕ 20 چھُ پرنہِ؟ ژٕ امہِ زِندٕ دِلہٕ بغٲر پر تہٕ 20 تہِ، تِمن تہِ نہٕ کانٛہہ حسرٕے۔ پتہٕ اگرے زِندٕ کٔرِتھ آسہِ پرٮ۪کھ ٲٹھے تہِ، تِمن چھُ واریاہ وزن۔ حالانکہ بہٕ چھُس نہٕ ونان تُہۍ 8 پٔرۍتو یا 20 پٔرۍتو، مےٚ تھٲیزیو نہٕ سُہ لٲگِتھ کِہیٖنۍ، نہ چھُس بہٕ تتھ سٔنتھٕے۔ بہٕ چھُس سنان تۄہہِ چھا دِل چھا زِندٕ کوٚرمُت کِنہٕ نہ۔ اور یِم زن بٔڑۍ بٔڑۍ سکالر چھِ روٗدمٕتۍ اسلامٕکۍ، مصرس منٛز اوس اکھ زبردست سکالر اکھ، اللہ تعالیٰ کٔرِنۍ تِمن غریق رحمت، تِم گُزرے پٔتمہِ صدی منٛز۔ تِم ٲسۍ ونان گۄڈٕنیتھ مُسلمانس، دپان ٲسۍ، بہٕ چھُسے نہٕ ژےٚ ونان گۄڈٕنیتھٕے نٮ۪ماز پر، روزٕ تھاو، یہِ نا آز أسۍ کران چھِ ریش تھاو، أسۍ چھِ گۄڈٕنیتھٕے دِوان یِمن چیٖزن تھپھ۔ بہٕ چھُسو گۄڈٕنیتھ ونان دِل کٔرِو زِندٕ امہِ کلمہٕ سۭتۍ، امہِ قرآن سۭتۍ۔ کیازِ ییٚلہِ یہِ دِلس منٛز چھُ وسان، اتہِ چھُ قرآن بنان۔ اور امیُک شٲہِد چھُ حضرت عمر رضی اللہ تعالیٰ عنہ۔ صحابہٕ صٲب چھُ امہِ کتھِ ہٕنٛدۍ شٲہِد۔ تِمن آسہٕ واریاہ کتھٕ یِوان دِلس منٛز، وحی وسنہٕ برونٛٹھٕے، پتہٕ ؤژھ وحی تہِ تی۔ کیازِ تِمو اوس امہِ، ییٚلہِ رسول رحمت صٲب تِمن گۄڈٕنیتھٕے آیہِ، دوٚپنکھ، "قولوا لا الہ الا اللہ تفلحوا۔" امہِ کلمہٕ سۭتۍ کوٚر تِمن گۄڈٕنیتھٕے تٔمۍ ضمیٖر زِندٕ، دِل کوٚرنکھ زِندٕ۔ یتھ شیخ نور الدین ولی رحمت اللہ تعالیٰ چھُ ونان، پران پران پر گٔے تِم کھر گٔے کتاب بورا ہٮ۪تھ۔ یِم دِلہٕ نِش باخبر گٔے، تِم نر گٔے فضل تہٕ عطا ہٮ۪تھ۔ یِم دِلہٕ نِش باخبر گٔے، یِمو دِل پنُن زِندٕ کوٚر۔ یہِ کلمہٕ چھُ دپان، بہٕ چھُسے ژےٚ زِندٕ کرنہِ آمُت۔ اور مجھ میں زندگی ہے، مگر مےٚ دِژ اتھ منٛز دٲخلہٕ، مےٚ واتناو اوٚت۔ یِتھ پٲٹھۍ گژھِ نہٕ یہِ کینٛہہ۔ اور یہِ کِتھ پٲٹھۍ واتہِ؟ ییٚلہِ ژٕ غور و فکر کرکھ اتھ کلمس پٮ۪ٹھ، اتھ قرآنِ مقدسس پٮ۪ٹھ، ژٕ وٕچھ پانے یہِ وسہِ دِلس منٛز۔ ژٕ چھُکھ نہٕ تَمہِ خٲطرٕ تیارٕے۔ ژٕ چھُکھ دَپان، ہے، مےٚ کیٛاہ، مےٚ چھِ نٮ۪ماز پَرنہِ، ریش تھاوُن، حج کَرُن، مۄکلیو قٕصہٕ، مےٚ کیٛاہ چھُ باقٕے سَننُے۔ تم کو جو عظیٖم نعمت گۄڈَے یۄس ژےٚ میلَن وٲلۍ ٲسٕے، ژٕ گوٚکھ تَمی نِش محروٗم۔ اور تَتھ چھُ پَتہٕ اللہ تعالیٰ وَنان فاینل سٹیجَن پٮ۪ٹھ کیٛاہ چھُ تَتھ گژھان؟ ختم اللہ علی قلوبہم وعلی سمعہم وعلی ابصارہم غشاوۃ ولہم عذاب عظیم۔ پَتہٕ چھِ تٔمِس تِمَے مراحل یِوان۔ تہٕ لہذا چھُ، چوٗنٛکہِ وقت تہِ یُکُن سپدُن، مگر اللہ تعالیٰ چھُ ییٚتٮ۪ن وَنان، یہِ کَتھ پاوان اَسہِ یاد کہِ یِم چھِ اَتھ منٛز سبق، یِم چھِو تُہۍ ہیٚچھِنۍ۔ اور وۄنۍ چھُ بیٛاکھ چیٖز تہِ، اگرے تۄہہِ یہِ بیول ووٚوٕ، پَتہٕ سَنیوس تہِ نہٕ کینٛہہ، پھیُر تہِ دیُتوس نہٕ کینٛہہ، آب تہِ دیُتوس نہٕ کینٛہہ، دوا پٲشی تہِ کٔروس نہٕ کینٛہہ، تَمہِ پَتہٕ چھُ پَتہ تۄہہِ اَمیُک حال کیٛاہ گژھِ۔ گوٚو، یِم چھِ دۄنوَے لٲزمِ ملزوٗم۔ بلکہِ اَتھ سۭتۍ اوس بیٛاکھ چیٖز، یہِ چھِ اَسہِ پَتہ، اَتھ بیول وَونَس سۭتۍ اوس اَلہٕ بٲنۍ تہِ ضروٗری۔ برونٛٹھ اوس اَلہٕ بٲنۍ، وۄنۍ چھُ ٹریکٹر، یہِ تہِ مٔشروو پَتہٕ اَسہِ۔ یِم ٲسۍ دۄنوَے لٲزمِ ملزوٗم زٕ چیٖز، یِم تہِ تٔگۍ نہٕ اَسہِ پَتہٕ کِہیٖنۍ۔ وِد the result, اَتھ یۄس وِروٕے ناو اَسہِ گٔمٕژ چھِ، سُہ چھُ أتھۍ پٮ۪ٹھ بُنیٲدی کہِ اَسہِ چھُنہٕ گۄڈٕنیُکُے چیٖز گوٚمُت وٕنہِ سیوٚد۔ أسۍ چھِ پنٛنِس پانَس وَنان مُسلمان۔ مےٚ اوس راتھٕے وَنان اَکھ غٲر مُسلِم اَکھ، 43 وُہٕرۍ سَمکھیو سُہ مےٚ، سُہ چھُ مےٚ کُلیٖگ روٗدمُت۔ مےٚ پرٛژھاو تٔمِس سوال اَکھ، یہِ وَنو بہٕ مۄخصرٕے۔ دوٚپمَس، کِتھ باسے ژےٚ کٲشِرۍ؟ دوٚپُن، سِنسِیَر چھُ، مگر اَکھ چیٖز وُچھ مےٚ، یِمَن چھَنہٕ ٹایمٕچ پابنٛدیا چھَکھ نہٕ کِہیٖنۍ۔ مےٚ زَن لٲیِن مےٚ بٔڑ بار تھَپیر۔ ییٚلہِ غٲر مُسلِم وَنہِ اَسہِ، ژےٚ چھے نہٕ وقتٕچ پابنٛدی، کیا ہم جنت کے مستحق ہیں؟ ییٚلہِ أسۍ غٲر مُسلِمَس کھٔتۍ فِکرِ، خۄدا صٲبَس کَتہِ کھسو فِکرِ؟ کِنہٕ تٔمِس چھُ یِہوٚے اَدٕ کیٛاہ، تٔمِس چھُ آنچار تَتہِ بَرُن، یِتھ چھِ تِتھ چھِ، توتہِ چھِ چٲنی۔ تَتہِ چھُنہٕ یہِ قصہٕ کینٛہہ۔ حضرت نوح سُنٛد نیٚچوٗ تھٲیِو یاد، پیغمبر زاد اوس۔ خۄدا صٲبَن دوٚپنَس، کیُتھ؟ ابو طالب کوٗتاہ رُچھُن پَنُن باپتھر۔ کیُتھ؟ یِم چھِ تِم کَتھٕ یِم زَن قرآنَن چھِ تھٲومٕژ واضح۔ تَتھ برعکس حضرت ابراہیم کٔمِس نِش چھُ زٮ۪وان؟ أمۍ کوٚر غور و فِکر، دوٚپنَس، بہٕ کَرَے عطا۔ لہذا عقلہِ چھِ ہیٚنۍ کٲم، کلمس چھِ ہیٚنۍ کٲم، یِمن آیتن پٮ۪ٹھ چھِ ترٛاوٕنۍ نظر، چوٗنٛکہِ یِم چھِ، اگرے موقع مُمکِن چھُ، بٕتھِ ما تھاوو أسۍ یِہوٚے، مگر یہِ چھُ ونان اللہ تعالیٰ ژھٔٹِس منٛز، اَمہِ نِش کۭتیاہ سبق ٲسِو تُہۍ۔ اور اگر تُہۍ یِم سبق چھِو اَمہِ منٛز لبان، تیٚلہِ چھِ گژھان ژےٚ تہٕ غٲر مُسلِمس فرق، نتہٕ چھَنہٕ ژےٚ تہٕ غٲر مُسلِمس فرق کِہیٖنۍ۔ وآخر دعوانا أن الحمد لله رب العالمين۔ اتھ منٛز یہِ کینٛژھا کوتٲہی تہٕ کٔمی روٗز، اللہ تعالیٰ کٔرِن تتھ معاف۔